سر، ژھانٛڈان کیٛاہ چھُو؟ ہے، یِم ہا رٲے، یِم نہ چھِنہٕ اَتھی یِوان۔ سر، ژھانٛڈان کیٛاہ چھُو تُہۍ؟ بہٕ؟ یہِ چھِنہٕ اَتھی یِوان۔ سر، کیٛاہ حظ؟ بہٕ حظ چھُس ژھانٛڈان اچھے دِن۔ تَمہِ دۄہ ووٚنُکھ نا اَسہِ اچھے دِن یِن۔ اہن حظ۔ تِم نہ چھِنہٕ کُنی، تِم ما گٔے غٲبٕے تَنہٕ پَتہٕ۔ 100 رۄپیہِ ووت پیٹرول سانہِ کٔشیٖرِ منٛز۔ راتھ گوس بہٕ 500 پیٹرول ترٛاونہِ، تٔمۍ ووٚن پمپ وٲلۍ، دوٚپُن، "ییٚتٮ۪تھ نہ چھِنہٕ أسۍ 500 ترٛاوان کینٛہہ، ہوٚتَتھ گٔژھِو ہوٚتھ کوٗنَس منٛز۔" پَتہٕ ییٚلہِ بہٕ توٚتَتھ گوس، تَتہِ اوس سُہ تِلہٕ کۄپہِ سۭتۍ ترٛاوان زٕ زٕ ٹھانٛڈ۔ ما رٲے۔ تَپَکھ نٮ۪برٕ کَنہِ دِمو نظر۔ پٔکِو سر۔ نٮ۪برٕ کَنہِ ما یِن اَتھِ کُنہِ جایہِ۔